بہٕ حظ اوسُس کران موٚزوٗرۍ تہِ، بہٕ اوسُس کران پھیٖرۍ تہِ حظ، بہٕ اوسُس کٕنان کانٛگٕرِ، سبزی، بہٕ اوسُس تٔتھۍ پٮ۪ٹھ کران گُزارٕ۔ اچھا۔ تَمہِ پَتہٕ حظ گِریٛاس بہٕ، تَمہِ پَتہٕ حظ ہیوٚک نہٕ مےٚ کٔرِتھ کِہیٖنۍ نہٕ۔ تَمہِ پَتہٕ حظ آیہِ مےٚ آپریشن زٕ ژور تہِ۔ بیٚیہِ حظ اوس زٔمیٖن کنال، سُہ تہِ حظ کٕنُم، تَتھ حظ آو لگان رۄپیہِ لَچھ۔ تَمہِ باوجوٗد حظ کھوٚت پَتہٕ واریاہ کینٛہہ، گوٚو پَتہٕ پرٛابلِم حظ گرٕ کِس بارَس منٛز۔ قرضہٕ ورضہٕ تہِ آسہِ کھوٚتمُت؟ اہن حظ، قرضہٕ کھوٚت کٲفی حظ۔ اچھا۔ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ ؤنۍتھٕے کوٗتاہ کھوٚت تہٕ کٲفی قرض حظ کھوٚت واریاہ زیادٕ۔ یَپٲرۍ حظ چھِ وٕنکٮ۪س حظ دوا پھلہِ خٲطرٕ تہِ چھِنہٕ رۄپیہِ 10 بَنان۔ وۄنۍ اگرے یار دوس ٲسۍ مےٚ مدد کران، تِمن تہِ چھُس نہٕ بہٕ ہٮ۪کان ؤنۍتھٕے وٕنکٮ۪س۔ وۄنۍ چھُس بہٕ منٛدچھان حظ، رِشتہٕ دار سُنٛد چھُس بہٕ ہٮ۪کان وٕنکٮ۪س گٔژھتھٕے، منٛدچھان چھُس گژھٕ تہِ کِتھ کٔنٮ۪تھ، کیٛازِ زُو پھُٹ تہٕ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ دٔچھُن کھووُر حظ گٔژھِتھ کٲنٛسہِ یار دوستَس نِش۔ یِم تۄہہِ شفیع صٲب وٕنکیٚنَس چھُو دَوہَس لَگان پونٛسہٕ، کھٮ۪نَس چٮ۪نَس، یِم کَتہِ چھُو تُہۍ اَنان تہٕ کِتھ کٔنۍ چھُو تُہۍ یہِ ایرینج کَران؟ یِم حظ ٲسۍ یار دوس کران أڑۍ مدد، أڑۍ ٲسۍ دِوان وۄزُم حظ۔ وۄنۍ چھُس نہٕ بہٕ ہٮ۪کان حظ کٲنٛسی ؤنِتھ، وۄنۍ چھُس بہٕ منٛدچھان حظ۔ مےٚ حظ گٔے 2.5 رٮ۪تھ دوا اَننَسٕے وۄنۍ۔ پرٛابلِم کیٛاہ چھو تۄہہِ؟ سٔرجری، کٔژ سٔرجری چھو تۄہہِ آمژٕ؟ ژور حظ آیہِ مےٚ سٔرجری۔ کَتھ کَتھ آیو تۄہہِ سٔرجری؟ زنٛگن دۄن تہِ حظ آیہِ، نَسہِ تہِ آیہِ دۄیہِ لَٹہِ، کَلہٕ دادِ۔ ماہِ رمضان کہِ پاسہٕ خۄداوندِ کریٖمن مےٚ وسیٖلہٕ، آز کٔرِو مےٚ ییٚمہِ دُنیا منٛزٕ مدد، کیٛازِ کہِ تۄہہِ تہِ کَریو خۄداوندِ کریٖم مدد پننہِ دربارٕ۔ بہٕ ہٮ۪کہٕ یُتُے ؤنِتھ، بہٕ ہٮ۪کہٕ نہٕ بیٚیہِ کِہیٖنۍ ؤنِتھ حظ۔ کیٛازِ کہِ بہٕ چھُس واریاہ مجبوٗر وٕنکیٚس، بہٕ چھُس نہٕ ہٮ۪کان کٲنٛسے ؤنِتھ۔ بیٚیہِ تہِ اوسُم کینٛہہ راے ییٚمہِ اَپور کرنَس، مگر سُہ چھُم نہٕ طاقت یِوان وٕنہِ کینٛہہ۔ یَپٲرۍ چھَم قرض دٲری، یَپٲرۍ چھِم دَوہَس لَگان پونٛسہٕ۔ خۄداوندِ کریٖمن ہوو وسیٖلہٕ، یِہوٚے ماہِ مُبارک مےٚ وسیٖلہٕ، ییٚمہِ کہِ پاسہٕ مےٚ کٔرِو مدد آز، تۄہہِ تہِ کٔرِو خۄداوندِ کریٖم مدد۔ خۄدایَس سِوا چھُنہٕ مےٚ کٕہٕنۍ۔ تُہُنٛدُے مدد چھُ مےٚ وٕنکیٚس ضوٚرَتھ، تُہُنٛدِ مدد سۭتۍ ہٮ۪کہٕ بہٕ برونٛٹھ پٔکِتھ، نَتہٕ چھُس بہٕ اَنٛد ہٮ۪تھ گِرِتھ، مےٚ ہٮ۪کہِ نہٕ کُٹھِ منٛز تہِ کانٛہہ کٔڑِتھ پَتہٕ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، بہٕ چھُس میٖر لطیف۔ آز چھِ أسۍ آمٕتۍ ڈسٹرکٹ بڈگامہِ کِس کھۄسپورہ ایریاہَس منٛز۔ یہِ چھُ ڈسٹرکٹ بڈگامہِ بلاک خان صٲبَس منٛز اکھ پتھ ایریا اکھ یِوان۔ ییٚتہِ چھُ نفر اکھ واریاہ بٮ۪مار، واریاہ کال گوٚمُت بٮ۪مار۔ 2014 پٮ۪ٹھ چھِ یہِ ڈاکٹر وانن پھیران، دوا وانن پھیران، أمِس چھِنہٕ فرق گٔمٕژ کِہیٖنۍ۔ أمِس چھِ زٕ سٔرجری آمژٕ زنٛگن دۄن، تَمہِ پتہٕ چھِ نستہِ تہِ آمٕژ سٔرجری، تَمہِ پتہٕ چھِ بیٛاکھ سٔرجری تہِ آمٕژ۔ أمِس چھِ زٕ ژور پانٛژھ سٔرجری آمژٕ۔ أمِس چھُنہٕ نہ مول نہ موج نہ کانٛہہ۔ أمِس چھُ اکھ بوے، سُہ چھُ پنٕنۍ فیملی ہٮ۪تھ الگ۔ أمِس چھُ یِہوٚے اکھ کمرٕ، أتھۍ منٛز چھُ یہِ بسان وسان، رنان تہِ چھِ یہِ کیٛاہ اَمہِ سایڈٕ، أمِس چھِ بانہٕ وانہٕ تہِ ییٚمہِ سایڈٕ۔ یہِ چھُ سورُے کینٛہہ کران ییٚتی، أتھۍ أکِس کمرس منٛز کران گُزارٕ۔ أمِس چھُنہٕ بیٚیہِ کٕہٕنۍ اللہ تعالیٰ ہَس بغٲر۔ یہِ چھُ اوسمُت موٚزوٗرۍ مشقت کران، پنُن بتہٕ پھوٚل چھُ اوسمُت کھٮ۪وان۔ البتہ یَنہٕ پٮ۪ٹھ أمِس زُو بِگڑیومُت چھُ، صحت چھُ گوٚمُت نا ٹھیٖک، یَنہٕ پٮ۪ٹھ أمِس صحت روٗد، تَنہٕ پٮ۪ٹھ چھُنہٕ یہِ ہٮ۪کان کٕہٕنۍ تہِ موٚزوٗرۍ کٔرِتھ۔ پانہٕ موٚزوٗرۍ پیش حظ، أسۍ چھِ کران أمِس رٮ۪تَس منٛز 500، 400، یہِ اَسہِ پانَس ہُران چھُ موٚزوٗرۍ پٮ۪ٹھ، عیالَس ویالَس کھیٚیہِ، تٔمۍ پَتہٕ چھِ أمِس بِچارَس یورٕ اَنان دِوان۔ سٲنِس پٮ۪ٹھ نہ حظ چھُنہٕ اَندان کِہیٖنۍ، وۄنۍ چھِ أسۍ کران یِمَن گُزٲرِش حظ، یِمَن باین، یِم تہِ یہِ ویٖڈیو وٕچھن۔ یِم تہِ یہِ ویٖڈیو وٕچھن، تِمن چھِ أسۍ گُزٲرِش کران، اگر تُہۍ أمِس مدد کٔرِو، اللہ تعالیٰ کرِ تُہُنٛد خانہٕ تہِ آباد۔ کیٛازِ یہِ حظ چھُ وۄنۍ پتھر پیوٚمُت، أمِس ٲس قرض دٲری تہِ سٮ۪ٹھاہ۔ زٔمیٖن اوس أمِس بِچارَس، سُہ حظ چھُ أمۍ سپدومُت کٕنِتھ۔ سُہ لوٚگُس زُوَس۔ وۄنۍ سُہ اَنان، سُہ لوٚگُس زُوَس۔ مکانہ وکانہ، أمِس چھےٚ یِہوٚے اکھ کمرٕ۔ مکان، بس حظ یِہوٚے اکھ کمرٕ چھُس تہٕ بس بیٚیہِ نہ حظ کِہیٖنۍ۔ دوستو، یِم چھِ أمِس ہاسپِٹلٕکۍ ڈاکومٮ۪نٛٹٕس، ٹیسٹ ریٖلہٕ وغیرہ۔ مےٚ چھِ اُمید، اِنشاء اللہ الرحمن، تُہۍ سٲری کٔرِو أمِس مدد۔ آز چھُ عظیٖم الشان عظمت وول ماہِ مُبارک چلان، رحمت وول رٮ۪تھ چلان۔ اِنشاء اللہ الرحمن، آز چھُ أکِس نیکی بدلہٕ 70 نیکین ہُنٛد ثواب دِوان اللہ تعالیٰ۔ مےٚ چھِ اُمید، تُہۍ سٲری گٔژھِو اِنشاء اللہ الرحمن یَتھ نیکی ہِنٛزِ کامہِ منٛز شٲمِل۔ تُہۍ سٲری کٔرِو أمِس اٮ۪کاوُنٛٹَس منٛز ڈونیٹ۔ أمۍ سُنٛد اٮ۪کاوُنٛٹ نمبر چھُ سِکریٖنَس پٮ۪ٹھ دِتھ، أمۍ سُنٛد اٮ۪کاوُنٛٹ نمبر چھُ ڈِسکرِپشَنَس منٛز تہِ دِتھ۔ تُہۍ سٲری کٔرِو أمِس مدد کرنٕچ کوٗشِش۔ بے شک چھِ یہِ مددَس لایق، بے شک چھِ أمِس ویٖکلی پونٛسہٕ لگان علاجَس، منتھلی پونٛسہٕ لگان علاجَس۔ وۄنۍ چھِ أمِس بیٛاکھ سٔرجری تہِ گژھن واجِنۍ، تَمہِ خٲطرٕ تہِ چھُس پونٛسہٕ ضروٗرت۔ أمِس تہِ چھِ وۄنۍ لاسٹ آش اَسی پٮ۪ٹھ، أمِس تہِ چھِ وۄنۍ لاسٹ اُمید اَسی پٮ۪ٹھ۔ کیٛازِکہِ ییٚلہِ أمِس اُمید آش ٲس اَسہِ پٮ۪ٹھ، تیٚلی ووٚن أمۍ، دوٚپُن، "ژٕ بَناو حظ مےٚ ویٖڈیو، مےٚ چھِ اُمید لُکَن پٮ۪ٹھ، تِم کَرَن مےٚ ہیٚلٕپ۔" تۄہہِ سارنٕے چھےٚ رِکویسٹ یِوان کرنہٕ، یہِ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیر، زیادٕ سے زیادٕ شِیر، کیٛازِکہِ تُہٕنٛدِ شِیر کرنہٕ سۭتۍ میلہِ أمِس واریاہ فٲیدٕ۔ اگر نہٕ تُہۍ ڈونیٹ کٔرِو، یُس تُہٕنٛدِ ذٔریعہٕ ویٖڈیو وٕچھِ، سُہ کَرِ ڈونیٹ، تُہۍ تہِ گٔژھِو تَتھ ثواب چہِ کامہِ منٛز شٲمِل۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ یوٗتاہ چلیو تیوٗتاہ کٔرۍزیو یہِ ویٖڈیو شِیَر، بیٚیہِ کٔرۍزیو أمِس اٮ۪کاوُنٛٹَس منٛز ڈونیٹ، کیٛازِکہِ أمِس چھِ واریاہ پونٛسَن ہِنٛز ضروٗرت بِچارَس۔ أمِس چھُ اَکھ کَمرٕ، أمِس چھِ کُنہِ ساتہٕ فاقہٕ تہِ لَگان، أمِس چھُنہٕ دَواہَس کِتۍ کُنہِ ساتہٕ پونٛسہٕ، 2 رٮ۪تھ 2.5 رٮ۪تھ چھِ أمِس گٔمٕتۍ دَوا کھٮ۪نسٕے۔ وٕنکٮ۪س چھِ یہِ لا علاج بِچارٕ بِستَرَس منٛز بِہِتھ، پونٛسَے چھِنہٕ علاجَس خٲطرٕ۔ وۄنۍ کٔرۍزیو أمِس مدد، اِنشاء اللہ الرحمن، اِنشاء اللہ الرحمن، اللہ تعالیٰ کَرِ تُہُنٛد دیٖن و دُنیا آباد۔ باقٕے السلام علیکم۔